أسۍ ہسا ٲسۍ کامہِ بارٕنۍ زٕ، بوٗزتھا حظ، أسۍ ٲسۍ کامہِ بارٕنۍ زٕ تہٕ أسۍ ہسا ٲسۍ ییٚتی کٲم کران، أسۍ اورٕ اَکہِ بَجہِ بٲگۍ. سُہ ہسا دوٚپ یہِ بہٕ کوٚر أمِس أمۍ سٕنٛدۍ خانٛدارن کوٚر أمِس فون، دوٚپُن یہِ ہسا یہِ بہٕ ووتُس اَکہِ بَجہِ یوٚت. کوٚت؟ یوٚت حظ، یُس 2 بَجہِ ووت یوٚت. تہٕ یہِ ہسا یہِ پَتہٕ ہسا ٲسۍ أنٛدرٕ کَنۍ أسۍ بَتہٕ وَتہٕ کھٮ۪وان، سُہ آیہِ اورٕ تہٕ سُہ آیہِ کَمرَس منٛز تہٕ ٲس أنٛدرٕ کَنۍ دوٚپُن بہٕ چھُس بٮ۪مار، بہٕ اوسُس گَرِکیو دٔپۍ ٲسۍ بیٚہہ أنٛدرٕ کَنۍ. پَتہٕ حظ کوٚرُس خانٛدارَن آلو، دوٚپنَس وَلہٕ بَتہٕ کھٮ۪تھ تہٕ تٔمۍ دوٚپ دوٚپُن مےٚ چھُ دود کیٛاہ تھامَتھ، بہٕ ہسا چھُس أنٛدرٕ کَنی. پَتہٕ ہسا درٛاے سۄ أنٛدرٕ نٮ۪بَر تہٕ یہِ ہسا یہِ ٲس ییٚتٮ۪ن نَلکَس تَل اَتھٕ پٔٹھراوان تہٕ أسۍ حظ درٛاے أنٛدرٕ نٮ۪بَر بَتہٕ کھٮ۪تھ تہٕ أسۍ چھِ دِوان نظر اُکُن یِکُن، تٔمۍ سٕنٛدِ وَرَنڈاہَس پٮ۪ٹھ کوٗر ترٛٲیِتھ، أسۍ چھِن ژھانڈان، بہٕ تہِ چھُس ژھانڈان، تٔمۍ سُنٛد بوے تہِ چھُس ژھانڈان، خانٛدار تہِ چھُس ژھانڈان، تٔمِس نہ سا ٲس پاے پَتہ کُنی. آز حظ چھُ تٔمِس دٔہِم دۄہ، دٔہِم دۄہ. اہن حظ اہن حظ، اَسہِ چھِ FIR وٮ۪فَر کٔر، پُلیٖسَن کٔر واریاہ کوٗشِش، تِمَن تہِ نہ حظ چھُ أتھۍ لَگان کِہیٖنۍ پُلیٖسَس تہِ. وۄنۍ چھِ سٲنۍ گُزٲرِش یی، اَسہِ حظ گوٚژھ یہِ، اَسہِ گٔژھ یہِ أتھۍ لَگٕنۍ، اَسہِ گٔژھ یہِ گٔژھ پیش گژھٕنۍ اَسہِ حظ. یہِ حظ چھُ مےٚ بٲے کاکٕنۍ. میرا نام سِمرن ہے اور میں گوپال پورہ میں رہتی ہوں. جو میری چاچی ہے وہ 10 دن سے لاپتہ ہے اور ہم نے بہت ڈھونڈا پر وہ نہیں ملی اور ہم نے پولیس ہم نے ایف آئی آر بھی درج کیا اور پولیس بھی بہت کوشش کر رہے، بہت ڈھونڈ رہے اور ہم گزارش کرتے ہیں کلگام ایس پی پولیس سے اور ہم اس کو گزارش کرتے ہیں کہ آپ ہماری چاچی کو جلد سے جلد ڈھونڈے اور اس کو کاروائی کیجیے. اور کا اس کا نو سال کا بچہ ہے اور وہ اس کے مائکے میں ہے، وہ بہت روتا ہے. ہم یہ پولیس سے گزارش کرتے ہیں کہ وہ اس کو جلد سے جلد ڈھونڈا جائے. السلام علیکم ورحمۃ اللہ وبرکاتہ. مےٚ حظ چھُ ناو بشیر احمد صوفی، گوپال پورہ. بہٕ حظ چھُس یِمن ہمساے. یِمن حظ گٔے 9-10 دۄہ گٔے آز تٔمِس مِسِنٛگ. سٮ۪ٹھاہ کوٗشِش کٔر یِمو، سۄ نہ حظ لٔج أتھۍ کیٚنٛہہ. ایف آی آر تہِ کوٚر یِمو نامہِ درٕج، سُہ پُلیٖس تہِ چھُ کَران سٮ۪ٹھاہ کوٗشِش، مگر أتھۍ لٔج نہٕ کُنہِ. وۄنۍ چھِ أسۍ ایس پی کۄلگٲمِس وَنان، یِمن دِتھ ژٕ أنِتھ، یِم چھِ غریٖب صحیح بِچٲرۍ، یِم چھِ یہِ ہسا یہِ چھِ مونڈ یِمن موج، یِم چھِ یتیٖم ییٚتٮ۪ن، یِمن دِتن تۄہہِ سۄ أنِتھ. کوٗشِش کٔرۍ تو مہربٲنی. 10 دۄہ گٔے لاپتہ أمِس، 10 دۄہ گٔے أمِس لاپتہ گٔمتِس. أسۍ چھِ یژھان یہِ گورمنٹس کران اپیٖل، یہِ گٔژھ یہِ ہسا یہِ اتھ کٔرۍ تو اَسہِ تعاوُن، دیٖتو اتھ یِمن یہِ ہا یہِ بِچارٮ۪ن.